سُنٛد فضل کرم چھُ، ییٚمۍ رۄبن أسۍ تمام حاضریٖن مُسلمان بنٲے۔ رۄبن دیُت اَسہِ بحیثیت مُسلمان مسجد پاکس منٛز جمعہ کِس موقعس پٮ۪ٹھ یکجا گژھنُک، سمکھنُک توفیق۔ اللہ تعالیٰ تھٲیِن یہِ سون جمع، سون یہِ ییٚتٮ۪س بِہُن پننِس بارگاہس منٛز قبوٗل۔ أسۍ تمام مُسلمان چھِ زانان کہِ أسۍ چھِ اللہ تعالیٰ ہن دُنیاہس منٛز کُنہِ مخصوٗص وقتس خٲطرٕ سوٗزمٕتۍ۔ اتھ وقتس چھِ اَسہِ قدر کرٕنۍ۔ یہِ وقت چھُنہٕ اَسہِ لہو لعب، خرافاتن منٛز، کھیل کوٗدن منٛز، بلا وجہ کٲنٛسہِ ایٖزا دِنس منٛز خرٕچ کرُن، بلکہِ یہِ وقت چھِ ہر أکِس کوٗشِش کرٕنۍ اللہ تعالیٰ سٕنٛدِ یادس منٛز صرف کرُن۔ ییٚمۍ شخصن یہِ کتھ سمجھ کہِ رۄبن چھِ مےٚ زندگی دِژمٕژ بندگی کرنہٕ خٲطرٕ، سُہ شخص چھُ ہمیشہِ کوٗشِش کران رۄب رٲضۍ تھاونٕچ۔ سُہ شخص چھُ کوٗشِش کران، مےٚ أنٛدۍ پٔکھۍ یِم متعلقین چھِ، میانہِ ذٔریعہٕ گوٚژھ نہٕ تِمن تہِ تکلیف واتُن۔ أمۍ سٕنٛز زندگی چھِ اللہ تعالیٰ سٕنٛدۍ معاملات تہِ ٹھیٖک کران، اتھ زندگی منٛز چھِ یہِ لُکن ہٕنٛدۍ حقوٗق تہِ صحیح کران۔ تہٕ اکھ نیت ہٮ۪تھ چھِ اَسہِ مسجد پاکس منٛز یُن آسُن، ییٚتٮ۪س اکھ کرو أسۍ اللہ تعالیٰ سٕنٛز بندگی، دوٚیِم أسۍ ہیٚچھو اَتٮ۪س بندگی کِتھ پٲٹھۍ چھِ کرٕنۍ۔ أسۍ ہیٚچھو مُسلمان کِتھ پٲٹھۍ گُزارِ پنٕنۍ اسلامٕچ زندگی۔ غٲرن ہُنٛد طریٖقہٕ چھِ أسۍ مسجد نٮ۪بر بڑٕ آسان طریٖقہٕ سان ہیٚچھان، تتھ خٲطرٕ چھُ ماحول بنٲیِتھ۔ دیٖن ہیٚچھنہٕ خٲطرٕ چھُ اَسہِ منٛز واریاہن، سارنٕے تقریباً وقت کم، أسۍ چھِنہٕ ہٮ۪کان دیٖن ہیٚچھِتھ صحیح۔ سون وقت چھُ خرٕچ گژھان دُنیا کماونس پٮ۪ٹھ، اکھ أکِس سُنٛد غٲبت وٲبت کرنس پٮ۪ٹھ، لہو لعبس منٛز وقت خرٕچ کرنس پٮ۪ٹھ۔ کُنہِ وِزِ اگر شوق چھُ بنان، بہٕ ہیٚچھِ ہا دیٖنٕچ کتھ، دیٖنٕچ معلوٗمات گٔژھ مےٚ حٲصِل سپدٕنۍ، أمِس چھُ تَمہِ وِزِ تہِ شیطان تیوٗت حملہٕ کران، یہِ چھُنہٕ ہٮ۪کان سُہ وقت صحیح استعمال کٔرِتھ۔ نتہٕ یُس مُسلمان 60 ؤری ہٮ۪تھ، 50 ؤری ہٮ۪تھ، 30 ؤری ہٮ۪تھ مستقل مسجد پاکس منٛز یِوان آسہِ، أمۍ سٕنٛز زندگی منٛز گوٚژھ واریاہ تبدیٖلی آمٕژ آسٕنۍ۔ یُس شخص 60 وُہُر آسہِ، 60 وُہُر آسہِ، 50 وُہُر آسہِ، أمِس اندر کۭژاہ تبدیٖلی گٔژھ دیٖنی اعتبار آمٕژ آسٕنۍ۔ یہِ ہا تبدیٖلی تیٚلی، ییٚلہِ یہِ اِنسان ہمیشہِ یِمن مجلسن منٛز ییٚمہِ نیتہٕ یِوان آسہِ، بہٕ گوٚژھُس کینٛہہ ہیٚچھُن، تَمہِ پتہٕ گوٚژھُس بہٕ تَتھ پٮ۪ٹھ عمل۔ یِتھ پٲٹھۍ زن اکھ اِنسان تجارتس منٛز چھُ لگان، بزنسس منٛز، سُہ چھُنہٕ پتھ ہٮ۪وان پتہٕ کینٛہہ، دۄہ کھۄتہٕ دۄہ چھُ تٔمِس اِمپروٗو سپدان۔ سُہ دۄہ کھۄتہٕ دۄہ پننِس تجارتس منٛز، پننِس کارٕبارس منٛز برونٛہہ پکان۔ ؤریَس منٛز چھُ ہاوان سُہ بیلنس، یوٗتاہ مےٚ گوٚو جمع۔ 2 وُہُر چھُ آسان تٔمِس کریڈٹ یوٗتاہ گوٚمُت۔ اور ییٚلہِ یہِ 40 ؤری تجارتس منٛز دِوان چھُ، یہِ چھُ ارب پتی، کھرب پتی اِنسان بنیومُت آسان۔ خدا نخواستہ، ییٚمۍ شخصن 40 ؤری تجارتس منٛز آسہِ پنُن وقت خرٕچ کوٚرمُت، پتہٕ آسہِ نہٕ حٲصِل گوٚمُت، سٲری ونن، أمۍ چھِ پنٕنۍ 40 ؤری برباد کٔرمٕتۍ۔ یہِ چھُ اوسمُت ہمیشہِ عیش و عشرت کران، أمِس چھِنہٕ فِکر ٲسمٕژ کہِ تجارت کرنُک غرض کیٛاہ اوس۔ ٹھیٖک یِتھَے پٲٹھۍ اکھ مُسلمان خصوٗصاً یُس مسجد پاکس منٛز مستقل یِوان چھُ آسان، ییٚلہِ گۄڈٕنیُک ؤری یِوان چھُ، ؤری چھُ سپدان، أمِس چھِ ترقی سپدان اعمالن منٛز۔ وُہُر بعد چھِنہٕ أمِس سۄ پوزیشن آسان یُس اکھ ؤری برونٛہہ ٲس۔ ییٚلہِ زٕ ؤری دِوان، أمِس چھُ مزید اضافہٕ سپدان۔ یہِ مُسلمان ییٚلہِ 60 ؤری، 30 ؤری، 40 ؤری مسجد پاکس منٛز دِوان، أمۍ سُنٛد لیول چھُ ییٖژ بنان، یہِ چھُ أکِس عالمس مُقابلہٕ تہِ ہٮ۪کان کٔرِتھ علمس منٛز۔ تیوٗت چھُ آسان أمۍ ہیوٚچھمُت، تیوٗت چھُ آسان أمۍ پریکٹیکلی لایفہِ منٛز سُہ اِمپروٗو پننہِ زندگی منٛز اوٚنمُت آسان۔ اور حقیقی معنی منٛز چھُ یِہوٚے مُسلمان غرضہٕ سان یِوان۔ مگر یہِ مُسلمانن 40 ؤری مسجد پاکس مستقل دِتۍ، ہر کانٛہہ جمعہ کوٚرُن شرکت مساجدن منٛز، ہر کانٛہہ عبادت کٔرٕن، ہر کانٛہہ عیٖد نماز پٔرٕن، ہر کانٛہہ اجتماع کوٚرُن، مگر زندگی منٛز آو نہٕ دینی اعتبار تبدیلی۔ یہِ چھُ یُتھُے ہیوٗ اِنسان، یِم 40 ؤری تجارتس منٛز لٲگۍ، مگر 40 ؤری بعد تہِ گوٚو نہٕ أمِس ترقی۔ یہِ اوس تَمہِ وِزِ تہِ زیٖروَس پٮ۪ٹھ، 40 ؤری بعد تہِ۔ یہِ چھُ بدنصیٖب شخص، ییٚمۍ تجارتس منٛز 40 ؤری لٲگۍ، پتہٕ ہیوٚکُن نہٕ تجارت صحیح معنی منٛز کٔرِتھ۔ اور یِتھَے پٲٹھۍ چھُ بدنصیٖب سُہ شخص، یِم 40 ؤری، 50 ؤری مسجد پاکس منٛز لوگ ٹایم، مگر 50 ؤری، 40 ؤری لگاونہٕ پتہٕ تہِ چھِنہٕ ہٮ۪کان پانس اندر کانٛہہ تبدیلی أنِتھ۔ یہِ پیوٚو مےٚ اَمہِ موٗجوٗب وَنُن کہِ أسۍ چھِ ہر کانٛہہ جمعہ مسجد منٛز یِوان، مگر نیت گٔژھ خالص آسٕنۍ کہِ یہِ تہِ کینٛہہ اَتٮ۪س وقتُک امام صٲب کانٛہہ نصیحت کرِ قرآن و حدیث چہِ روشنی منٛز، نیت گٔژھ آسٕنۍ کہِ بہٕ ہیٚچھِ اَتھ منٛز اور بہٕ کرٕ اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ تِم پتہٕ واقعات ٲسِن یا عقائد ٲسِن یا مسائل ٲسِن، دیٖنٕکۍ کانٛہہ تہِ شعبٕچ کانٛہہ تہِ کتھ یۄس ڈسکس گژھِ، ہر أکۍ سٕنٛز نیت گٔژھ آسٕنۍ، أمۍ سُنٛد ذہن گوٚژھ آسُن امام صٲبس کُن متوجہ کہِ امام صٲب ونان کیٛاہ چھُ، بہٕ چھُسا اتھ پٮ۪ٹھ عمل پیرا، رۄب سُنٛد پزِ شُکُر کرُن۔ خدا نخواستہ مےٚ چھا 30 ؤری، 60 ؤری بوٗزمُت یہِ، وُنہِ تہِ چھِنہٕ مےٚ عمل گٔمٕژ، رۄبس کُن پزِ رجوع کرُن، پروردگارا، بہٕ کوٗتاہ بدنصیٖب چھُس، یِم کتھٕ چھُس بہٕ بار بار بوزان مگر عمل چھُس نہٕ کران۔ پروردگارا، آز دِ مےٚ ہدایت، بہٕ گوٚژھُس اتھ کتھِ پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ اس لیے یُس تہِ کانٛہہ کتھ تۄہہِ برونٛٹھ کُن پیش کرو، ہر کانٛہہ کرِ بغور سماعت۔